تمام دوستن چھُ میانہِ طرفہٕ سلام، السلام علیکم۔ تہٕ تُہۍ چھِو مےٚ زانٲنی کہِ مےٚ چھُ ناو حفیظ اللہ، تہٕ واریاہ دٔلیٖل کھالہِ مےٚ یَتھ چینلہِ پٮ۪ٹھ، یَتھ ناو چھُ دٔلیٖل بوے۔ تہٕ آز اکھ بیٛاکھ کہٲنی، اکھ دٔلیٖل اکھ تُہنٛدِس خدمتس منٛز بہٕ پیش کران۔ تہٕ یہِ چھِ سٮ۪ٹھاہ مزٕدار دٔلیٖل۔ اُمید چھم زِ تُہۍ بوٗزِو یہِ سٮ۪ٹھاہ غورٕ سان۔ تہٕ أتھۍ سۭتۍ سۭتی چھُسو وَنان بہٕ، یۄس یہِ دٔلیٖل بوے چینل چھو، یہِ کٔرۍزیو سبسکرایب تہٕ بیٚیہِ دبٲیزیو اَتھ بیل آیکن، تاکہِ یِم تہِ میٲنۍ ویڈیو یِن، تِہنٛز نوٹفکیشن یِیو تۄہہِ گۄڈٕنٮ۪تھ۔ تہٕ تُلِو برونٛٹھ کُن یِمن دٔلیٖلن ہُنٛد لطف۔ تہٕ آزٕچ یۄس یہِ دٔلیٖل وَنہو تۄہہِ بہٕ، یہِ چھِ أکِس بٔکٕروال سٕنٛز، یُس أکِس جنگلس منٛز اوس روزان۔ تٔمِس ٲس لۄکٕٹ پارِ ہنا اکھ، تہٕ بیٚیہِ اوس أمِس بچہٕ اکھ آسان پانس سۭتۍ جنگلس منٛز۔ تہٕ فیملی ٲس یِمن یِژٕے، یِہُنٛد یہِ پٔریوار یُس اوس، اتھ منٛز ٲس أمِس خانٛدارِنۍ تہٕ بیٚیہِ یہِ بچہٕ اکھ۔ أمِس اوس ناو شاہ زین، أمِس بچس۔ تہٕ وۄنۍ کِتھ کٲٹھۍ ٲسۍ یِم روزی روٹی، یِمن ٲسۍ نہٕ بِچارٮ۪ن تیٖرۍ ویٖرۍ کینٛہہ۔ تہٕ وۄنۍ کِتھ کٲٹھۍ ٲسۍ یِم پنُن پان اتہِ اتھ جنگلس منٛز، پنٕنۍ زندگی کِتھ کٲٹھۍ ٲسۍ یِم پکناوان، پنُن پان کِتھ کٲٹھۍ ٲسۍ یِم بچاوان اتھ جنگلس منٛز؟ تہٕ یۄس یہِ خرچی ورچی، یہِ کتہِ ٲس یِوان؟ تہٕ یِہے ونہو تۄہہِ بہٕ یتھ دٔلیٖلہِ منٛز۔ یُس یہِ بٔکٕروال اوس، یہِ اوس سٮ۪ٹھاہ خوٗبصوٗرت نایہِ، یۄس بٔکٕروالن چھِ آسان عام سۄ نایہِ اَتھس کٮ۪تھ۔ تہٕ سُہ چھِ اکھ کاریٖگٔری، اگرے کانٛہہ سۄ نایہِ وایہِ، سۄ چھِ تٔمِس سُہ اکھ فنکار چھُ آسان سُہ تَمہِ نایہِ واینُک۔ یُس یہِ نایہِ وایہِ، سۄ چھِ کٲنٛسہِ کٲنٛسہِ تَگان، سۄ چھَنہٕ عام تَگان کٲنٛسہِ۔ تہٕ أمِس ٲس سٮ۪ٹھاہ زبردست مٲہِر اوس یہِ اَمہِ نایہِ واینُک۔ تہٕ یہِ اوس کران کٲم، یہِ اوس أمِسٕے بَچَس تُلان سۭتۍ، یہِ تہِ اوس پَکانٕے، لۄکٹُے اوس، وۄنۍ گوٚو پَکان اوس سٮ۪ٹھاہ اَصٕل پٲٹھۍ۔ تہٕ یہِ اوس أمِس سۭتۍ نِوان اَتھ جنٛگلَس منٛز، أمِس بَچَس، دوٚپُن، بہٕ آسہٕ وۄنۍ تنٛگ، توتہِ آسہِ یِہوٚے سۭتۍ۔ یہِ تہِ اوس سُہ سٮ۪ٹھاہ ٹوٹھ، یہِ شاہ زین اوس أمِس بَچَس ناو، یہِ تہِ اوس سُہ سٮ۪ٹھاہ ٹوٹھ۔ دوٚپُن، یہِ تہِ آسہِ مےٚ سۭتی یِوان، تہٕ ییٚتہِ تہِ آسہِ یِمن ماجَن تنٛگ، تہٕ یہِ نِمَن بہٕ پانسٕے سۭتۍ۔ تہٕ اوس یہِ اَتھ جنٛگلَس منٛز یہِ نایہِ وایان۔ تہٕ نایہِ واینہٕ سۭتۍ سۭتۍ ٲسۍ أمِس گژھان کٲم، أمِس ٲسۍ یِم جانوَر، یُتھُے یہِ نایہِ اوس وایان، یِم پٔرِنٛدٕ ٲسۍ یِوان سٲری، یِم وُڑوٕنۍ پٔرِنٛدٕ، یِم ٲسۍ أمِس بٕتھِ کَنۍ بیٚہوان۔ یہِ اوس یِمَن رَٹان، یِمَن پٔرِنٛدَن۔ تہٕ یِمنٕے پٔرِنٛدَن اوس کالچَن شامَن والان شہر، ییٚتہِ زبردست اَکھ مٲلہٕ وَنو اَتھ، مٲلہٕ اوس لَگان تہٕ یہِ اوس جانوَر أتی کٕنان تہٕ أمِس اوس أتی پونٛسہٕ بَنان۔ أمِس ٲس یِتھَے کٲٹھۍ پَنُن یہِ زِندگی پَکان۔ ہر دۄہ اوس یہِ صُبحن صُبحن گژھان اَتھ جنٛگلَس منٛز۔ کُنہِ ساتہٕ اوسُس کانٛہہ جانوَر گۄڈٕنیتھٕے پھسان، کُنہِ ساتہٕ ٲسِس زٕ تہِ پھسان، کُنہِ ساتہٕ ٲسِس ترٛےٚ تہِ پھسان۔ تہٕ اگرے کُنہِ ساتہٕ زیادٕ پھسینَس، 2 بجہِ تام، 3 بجہِ تام پھسینَس زیادٕ، یہِ اوس یِوان ژٔلتھٕے أمِس شُرِس سۭتۍ، أمِس شاہ زینَس سۭتۍ۔ تہٕ گژھان اوس یہِ اَتھ بازرَس منٛز، ییٚتہِ مٲلہٕ اوس لَگان، تہٕ اوس کٕنان أتی۔ اَتہِ ٲس أمِس پونٛسہٕ دِوان یِمَن جانوَرَن۔ یِم ٲسۍ بَڑٕ خۄش، ٲسۍ ییٚتِکۍ یِم شہری آسان، یِم شہرَس منٛز چھِ، یِمَن ٲسۍ سٮ۪ٹھاہ یِم خۄش گژھان اَتھ پِنجرَس منٛز جانوَر۔ تہٕ یِم ٲسۍ أمِس ہٮ۪وان یِم جانوَر۔ کٲمہ گٔے تہٕ پَکان ٲس أمِس زِندگی یِتھَے کٲٹھۍ۔ کٲمہ سَپدے، یُس یہِ بٔکٕروال، یہِ گوٚو اَکہِ ساتہٕ بٮ۪مار۔ تہٕ أتھۍ بٮ۪مار گژھنہٕ سۭتۍ تہٕ گُزریو یہِ بِچارٕ۔ شاہ زین یُس اوس، یہِ اوس لۄکٹُے۔ تہٕ وۄنۍ ییٚلہِ یُتھُے یہِ، أمِس ٲس پَیی مول کیٛاہ چھُ میون کَران، یہِ چھُ گژھان یِتھ کٲٹھۍ جنٛگلَن منٛز، یہِ چھُ یِتھ کٲٹھۍ جانوَر رَٹان تہٕ یہِ چھُ کٕنان یِتھَے کٲٹھۍ۔ تہٕ أمۍ لوگ ماجہِ جھگڑٕ، دوٚپنَس، مےٚ گُزریو وۄنۍ مول تہِ، بہٕ تہِ گژھٕ وۄنۍ یِتھَے کٲٹھۍ، یِتھ کٲٹھۍ میون مول اوس گژھان اَتھ جنٛگلَس منٛز، یہِ اوس اَنان جانوَر رٔٹِتھ تہٕ کٕنان اوس، تہٕ مےٚ چھِ وۄنۍ سٲرٕے پَیی یہِ کِتھ کٲٹھۍ کیٛاہ اوس رَٹان یِمَن۔ تہٕ یہِ اوس نایہِ وایان، أمِس ٲس سٲرٕے یہِ پَیی۔ دَپان، أمِس دوٚپُس ماجہِ، دوٚپنَس، ژٕ چھُکھ لۄکُٹ، ہر دۄہ کَتہِ گژھکھ ژٕ؟ کھیٚیہِ کانٛہہ جانوَر وانوَر، ژٕ چھُکھ لۄکُٹ۔ دَپان، أمۍ مون نہٕ أمِس کینٛہہ، دوٚپنَس، اگر نہٕ بہٕ گژھٕ، أسۍ مَرو فاقہٕ، اَسہِ کُس دی کھٮ۪ن، اَسہِ کُس دی بَتہٕ، اَسہِ کُس دی چاے، أسۍ کَتہِ اَنو توٚمُل، أسۍ کَتہِ اَنو باقٕے ضروٗرت یُس چھُ اَسہِ، سُہ کَتہِ بَنہِ اَسہِ؟ اس لیے میون گژھُن چھُ ضروٗری، اگر نہٕ بہٕ گژھٕ، أسۍ مَرو فاقہٕ۔ تہٕ أمِس ٲس کَرٕنۍ کٲم، ماجہِ دوٚپُس، دوٚپنَس، تیٚلہِ یِمَے بہٕ تہِ۔ کُن زوٚن یِکھ تنٛگ، بہٕ تہِ یِمَے۔ آسن نانہِ وایان، اگر کانٛہہ جانوَر آسہِ پھَسان، أسۍ آسون رَٹان۔ پَتہٕ آسٮ۪کھ بازار نِوان ژٕے، پَتہٕ آسٮ۪کھ شہر نِوان ژٕے، یِوان آسٮ۪کھ یِم جانوَر اَتہِ کٕنِتھ۔ تہٕ ہُمۍ تہِ دوٚپ، دوٚپُن، ٹھیٖکھٕے چھُ، تہٕ تُج پَنٕنۍ موج سۭتۍ اَتھ جنٛگلَس منٛز۔ پَتہٕ کٔنۍ أسۍ جنٛگلَس منٛز۔ تہٕ لاجہِ أمۍ یہِ نانہِ وایِنۍ۔ تہٕ نانہِ لٲجِن وایِنۍ۔ سٮ۪ٹھاہ گھنٹہٕ گٔے، گھنٹہٕ زٕ ژور گٔے تہٕ جانوَرا چھُنہٕ کٕہٕنۍ یِوان۔ یہِ تہِ گوٚو پریشان، دَپان چھُ، کٕہٕنۍ جانوَر آو نہٕ۔ ووٚتھُس ٹٮ۪نشَن بِچارَس، ؤژھٕس پریشٲنی تہٕ ماجہِ دوٚپُس، دوٚپنَس، کینٛہہ چھُنہٕ پَرواے۔ تیٚلہِ مول اوسُے گۄڈٕنِکٮ۪ن دۄہَن یِتھَے کٲٹھۍ، سُہ اوس اَڑٕ ہیٚچھَل، تٔمِس اوس نہٕ جانوَر یِوان کٕہٕنۍ۔ ژٕ چھُکھ وۄنۍ اَڑٕ ہیٚچھَل، ژٕ کَر گَرِ تہِ کوٗشِش، ژٕ وایہِ گَرِ تہِ، دِ ژےٚ تَگی، تیٚلہِ یی نہٕ جانوَر، نَتہٕ یی نہٕ کینٛہہ۔ ژٕ ہیٚچھ وۄنۍ گَرِ تہِ۔ تہٕ گٔے یِم اَمہِ ساتہٕ بِچٲرۍ مایوٗسٕے تہٕ ؤتھۍ تہٕ آے یِم گَرَے۔ تہٕ أمۍ کٔر سٮ۪ٹھاہ کوٗشِش، یہِ اوس راتَس تہِ وایان نانہِ تہٕ دۄہَس تہِ۔ لوٚت لوٚت ییٚلہِ سٮ۪ٹھاہ ٹایم گوٚو تہٕ أمۍ ہیٚچھ یہِ نانہِ وایِنۍ۔ وۄنۍ چھِ یہِ کٲمہ کَران۔ یہِ چھُ أمِس ماجہِ نِوان سۭتۍ، دَپان چھُس، ہے، مےٚ ہیوٚچھ وۄنۍ یہِ نانہِ وایِنۍ۔ أمِس ماجہِ تہِ باسیو، أمِس توٚج وۄنۍ واریاہ، أمِس چھُ سٮ۪ٹھاہ میٖٹھ آواز چھِ اَمہِ نانہِ منٛز نیران۔ تہٕ أسۍ دِمو بیٚیہِ چکرا، أسۍ گژھو دِمو آز پھسن جانور۔ تُل یِمو یِم پِنجرٕ وِنجرٕ سۭتۍ، پِنجرٕ اکھ زٕ، گٔے یِم أتھۍ جنگلس، اَتھ گٔنِس جنگلس منٛز۔ لٲج أمۍ شاہزینن، یُس أمِس شاہزین اوس ناو، أمۍ لٲج یہِ نانہِ وایِنۍ۔ یُتھُے ٹایم گوٚو تھوڑا، تہٕ جانور زٕ ژور آے، کیونکہ أمِس درٛاے زبردست میٖٹھ آواز اَمہِ نانہِ منٛز۔ دَپان، یہِ گوٚو سٮ۪ٹھاہ خۄش۔ عٲرق وَسان چھُ، دَپان، ییٖتیٛاہ کٲلۍ آوُس بہٕ یَتھ جنٛگلَس منٛز، مےٚ تٔج نانہِ وایِنۍ، مَرو نہٕ فاقہٕ ماجہِ پَتھٕر کینٛہہ۔ تہٕ موج تہِ گٔیَس خۄشِک، دوٚپنَس، جانوَر آے۔ تہٕ رٔٹۍ یِمو اَکھ زٕ جانوَر۔ گژھان چھِ یِتھَے کٲٹھۍ دۄہَے دۄہَے، یہِ گوٚو بوٚڑ بوٚڑ یہِ شاہزین۔ پَکناوان چھِ یِتھَے کٲٹھۍ، یِتھ کٲٹھۍ مول أمِس پَکناو، یِتھَے کٲٹھۍ چھُ پَکناوان، گژھان بازر، یِوان یِم جانوَر کٕنِتھ۔ یُتھُے وۄنۍ بوٚڑ بوٚڑ گوٚو، ماجہِ دوٚپُس، وۄنۍ گوٚکھ ژٕ بوٚڑ تہِ سٮ۪ٹھاہ، میون چھُنہٕ ژےٚ وۄنۍ ضوٚرَتھ اور یُن کینٛہہ۔ ژےٚ کیٛاہ وۄنۍ کُن زوٚن تہِ گٔژھِتھ، وۄنۍ چھُکھ ژٕ سٮ۪ٹھاہ دانا گوٚمُت، توٚتام اوسُکھ نادان۔ بہٕ ٲسٕس کھوژان، وۄنۍ چھُکھ ژٕ دانا گوٚمُت۔ دوٚپُس، اَوا ٹھیٖک چھُ، بہٕ گژھٕ کُنُے زوٚن۔ تہٕ ووٚتھ تہٕ درٛاو یہِ بیٚیہِ یِم جانوَر رَٹنہِ۔ تہٕ یہِ چھُ اَتھ جنٛگلَس نانہِ وایان۔ أمۍ دوٚپُس، چھُنا صلاح، بہٕ گژھٕ اَتھ جنٛگلَس اَندَر پَہَن۔ ہو سکتا ہے میٛٲنۍ آواز آسہِ نہٕ اور واتان اَتھ جنٛگلَس۔ یہِ چھُ سٮ۪ٹھاہ گوٚن جنٛگل۔ تہٕ بہٕ گژھٕ اَتھ اَندَر پَہَن، بہٕ وایہِ نانہِ اَتھ۔ یہِ سیٚدیو اَتھ جنٛگلَس منٛز۔ تہٕ لٲج أمۍ نانہِ أتی وایہِ۔ تہٕ یہِ چھُ زبردست نانہِ وایان۔ نانہِ وایان وایان چھُ یہِ زبردست پننہِ تَتھ ریدمہِ منٛز وایان نانہِ۔ تہٕ أمۍ ییٚلہِ وُچھ اکھ بدلی اکھ جانور، اکھ رنگیٖن جانور، ستیو رنگو چھُ أمِس رنگ زن خۄداین کٔرمٕتۍ۔ أمِس چھِ پکھن الگ رنگ، لچہِ الگ رنگ، کلس چھُ أمِس الگ رنگ، یِتھے کٲٹھۍ چھُ أمِس ہر کُنہِ تانس الگ الگ رنگ، ستیو رنگو چھُ یہِ جانور۔ تہٕ یُتھُے أمۍ یہِ بٕتھِ کَنۍ وُچھ، أمۍ دِژ أمِس تھپھ، یہِ گوٚو سٮ۪ٹھاہ خۄش۔ تہٕ أمۍ کٔر کٲم، أمۍ أنۍ یہِ پِنجرَس منٛز تہٕ ووٚتھ تہٕ درٛاو گَرٕ۔ چھُ یہِ خۄش۔ دَپان، أمۍ ماجہِ یُتھُے جانوَر یہِ وُچھ، دَپان، یہِ گٔے حٲران۔ دوٚپنَس، یہِ کَتہِ اوٚنُتھ ژےٚ یہِ جانوَر؟ دوٚپنَس، ہے، بہٕ گوٚو جنٛگلَس اَندَر پَہَن، أسۍ ٲسۍ نہٕ تور گژھان کینٛہہ، یہِ ہا روٚٹ مےٚ تٔتی۔ دوٚپنَس، ژےٚ چھُتھا وُچھمُت یہِ جانوَرا؟ دوٚپنَس، نہ، مول اوسُے ژےٚ برونٛٹھ تہِ گژھان، ییٚلہِ ژٕ زَنَے اوسُکھ، تَمہِ برونٛٹھ تہِ اوسُے ژےٚ مول گژھان اَتھ جنٛگلَس منٛز، مگر یُتھ جانوَرا اوٚن نہٕ تٔمۍ زٕہٕنۍ۔ دوٚپنَس، ژٕ کَر کٲم، ژٕ نِن یہِ بازار، ژٕ اَنُن کٕنِتھ۔ دوٚپنَس، نہ، نہ، بہٕ نِمَن نہٕ یہِ بازار کینٛہہ، بہٕ تھاوَن یہِ گَری۔ دوٚپنَس، نہ، نہ، أمِس یی قۭمَتھ اَصٕل پٲٹھۍ، أمِس یی زبردست قۭمَتھ، یہِ چھُ سَتیو رنٛگو جانوَر، ژٕ کیٛاہ بیکلٲزی وَنان، أمِس یی سٮ۪ٹھاہ قۭمَتھ۔ دوٚپنَس، بہٕ گژھٕ وۄنۍ صُبحَن، بہٕ چھُس تھوٚکمُت۔ تہٕ أمِس اوس نہٕ غرض یہِ جانوَر کٕنُن کینٛہہ۔ أمِس گوٚو یہِ پانَس سٮ۪ٹھاہ خۄش۔ یہِ اوس سٮ۪ٹھاہ خوٗبصوٗرت۔ شاہزینَس گوٚو یہِ خۄش۔ أمِس اوس شاہزین ناو، أمِس گوٚو یہِ سٮ۪ٹھاہ خۄش۔ تہٕ چھُ یہِ أمِس جانوَرَس وٕچھان۔ أمِس گوٚو یہِ سٮ۪ٹھاہ خۄش۔ دَپان، یہِ شوٚنٛگ۔ سُہ پٔتۍ یُتھُے ووٚتھ، دَپان، أمۍ وٕچھ أمۍ جانوَرَن ترٛوومُت ٹھوٗل۔ اَتھ ٹھوٗلَس چھِ سَتھ رنٛگ۔ یِتھ کٲٹھۍ سۄ راج رامٕنۍ ڈوٗنۍ چھِ آسان، تِتھَے کٲٹھۍ چھِ اَتھ رنٛگ، رنٛگَس پٮ۪ٹھ رنٛگ، سَتھ رنٛگ چھِ اَتھ ٹھوٗلَس۔ دَپان أمۍ بوزنٲو موج، دوٚپنَس، "موجے، ییٚمۍ ہے ترٛوو بدلٕے ٹھوٗلا کیٛاہ تام، اَتھ ہے چھِ سَتھ رنٛگ۔" دَپان موج تہِ گٔیَس حٲران۔ دَپان دوٚپنَس، "ہے، بہٕ نِمَن یِہوٚے یہِ ٹھوٗل نِمَن بہٕ اَتھ شہرَس کٕننہِ، مگر جانوَر نَے نِمَن کینٛہہ۔" دوٚپنَس، "ہَتو نِنہٕ وۄنۍ ٹھوٗلٕے، جانوَر ییٚلہِ خۄش، مےٚ چھِ پَے ژےٚ گوٚو خۄش یہِ جانوَر، ژٕ تھاوُن گَرِ، مگر نِن ٹھوٗلٕے، کینٛہہ چھُنہٕ پَرواے۔" دَپان أمۍ تُل ٹھوٗل تہٕ نیوٗن اَتھ شہرَس منٛز۔ دَپان یُتھُے وۄنۍ اَتہِ چھِ واریاہ سٮ۪ٹھاہ باقٕے پٔرِنٛدٕ تہِ چھِ کٕنان، اَتہِ چھِ کۄکَر کٕنان، کوتَر کٕنان، ہَنٛزٕ کٕنان، بطخ کٕنان۔ تہٕ یِمو ووٚن شاہ زینَن، دوٚپُس، "ہے، آز اوٚنُتھ ژےٚ سُہ جانوَرا وانوَرا کانٛہہ؟ ژٕ کیٛازِ خٲلی آز پَکان؟" دوٚپُکھ، "ہے، مےٚ باسیو نہٕ جانوَرا وانوَرا کٕہٕنۍ تہِ آز۔ وۄنۍ چھُس بہٕ آز یِتھَے کٲٹھۍ آمُت چَکرَس۔" أمۍ ووٚنُکھ نہٕ راز کہِ مےٚ حظ چھُ یہِ چَندَس ٹھوٗل، اَتھ حظ چھِ سَتھ رنٛگ۔ أمۍ ووٚن نہٕ یِمَن رازٕے۔ دوٚپُن، اگرے وۄنۍ بہٕ یہِ راز وَنہٕ، یِم لَگن پَتہٕ۔ دَپان، اَتہِ اوس اَکھ دُکاندار اَکھ۔ دَپان، أمۍ دوٚپ، "چھُنہ صلاح، بہٕ کَرٕ أمۍ سٕے سۭتۍ کَتھ، یہِ ٹھوٗل ہے یِہوٚے۔" یہِ دُکاندار چھُ سٮ۪ٹھاہ چالاک۔ دَپان، یہِ گوٚو أمِس دُکاندارَس نِش۔ دَپان، أمۍ ہیوٚن ٹھوٗل۔ دَپان، دُکاندار گوٚو أنٛدرٕے پریشان۔ نہ، ٹھوٗلَس چھِ سَتھ رنٛگ، اَتھ چھُنہٕ قۭمتھا وۭمتھا کینٛہہ۔ اگرے بہٕ أمِس وَنہٕ، یہِ چھُ خطرناک ٹھوٗل، اَتھ چھِ سَتھ رنٛگ، یہِ چھُ زبردست ٹھوٗل، تہٕ یہِ دَپہِ، اَتھ یی قۭمَتھ تہِ تیٚلہِ زیادٕ۔ یہِ دَپہِ، "نہ سا، بہٕ کٕنَن نہٕ کینٛہہ۔" دوٚپنَس، "ہے، اَمہِ برونٛٹھ آیہِ یِم ٹھوٗل واریاہ مےٚ نِش۔" چھُنہ چالاک۔ "اَمہِ برونٛٹھ آیہِ یِم ٹھوٗل واریاہ مےٚ نِش۔ اوسُس تِمَن دِوان 8 رۄپیہِ، ژےٚ دِمہوے علاوَے پَہَم۔ اَمہِ برونٛٹھ آیہِ یِم تہٕ مےٚ ہیٚتۍ تِم واریاہ ٹھوٗل۔" دَپان شاہ زینَس، یُس أمِس باسیو، یہِ چھُ شاید پوٚز وَنان کہِ یہِ چھُ ہٮ۪وان یِم جانوَر وانوَر تہٕ آمُت تِم آسہِ اَمہِ برونٛٹھ یُتھ ٹھوٗلہ۔ مے باسیو خبر کیٛاہ۔ دوٚپنَس، "وۄنۍ کوٗتاہ دِکھ ژٕ ٹھوٗلَس؟" دَپان، أمۍ کٔر أمِس کٲم، دوٚپنَس، "ہے، بہٕ دِمَے 10 رۄپیہِ ژےٚ۔ اگرے بہٕ باقیَن اوسُس 8 دِوان، ژےٚ دِمَے 10 رۄپیہِ۔" مگر یہِ چھُ چالاک دُکاندار، أمِس چھُ خطرناک عقل چھِ أمِس دُکاندارَس۔ یہِ چھُ سٮ۪ٹھاہ چالاک، شٲطِر۔ تہٕ أمۍ ہیوٚت یہِ 10 رۄپیَن أمِس ٹھوٗل۔ أمۍ بیکلو شاہ زین۔ أمۍ ہیوٚت یہِ ٹھوٗل تہٕ تھوٚوُن کھٔٹِتھ، دوٚپُن، "یُتھ ٹھوٗلا چھُنہٕ وٕچھمُت کُنی۔ اگر بہٕ أمِس یہِ وَنہٕ ہا تہٕ یہِ نہ دِیہِ ہا تیٚلہِ کینٛہہ۔" أمۍ تٲر أمِس۔ کانٛہہ کٲنٛسہِ وَنان، أمۍ آو تٲر، أمۍ تٲر أمِس شاہ زینَس۔ تہٕ شاہ زین ووٚتھ تہٕ گوٚو۔ دوٚپنَس، "موجے، دَپان اَمہِ برونٛٹھ تہِ چھِم ٹھوٗل آمٕتۍ، وَنان چھُس یِہوٚے یہِ دٔلیٖل۔ دُکاندارَن ووٚن یِتھ کٲٹھۍ۔" دوٚپنَس، "اَسہِ حظ چھِ جانوَرَن یِوان، أکِس جانوَرَس چھِ یِوان 2 رۄپیہِ۔ تہٕ اَسہِ آیہِ ٹھوٗلَس 10 رۄپیہِ۔" دَپان موج تہِ گٔیَس خۄش، دوٚپنَس، "تھوٚو 10 رۄپیہِ آیہِ؟" دوٚپنَس، "ہے، 10 رۄپیہِ آیہِ۔" یُتھ قۭمتھا تہِ نہ یی ہَس کُنی۔ سُہ دُکاندار تہِ اوس اَصلٕے۔ دوٚپُن، "یِتھ کٲٹھۍ اَمہِ برونٛٹھ تہِ آیہِ یِم واریاہ ٹھوٗل مےٚ نِش، بہٕ چھُس 8 دِوان، ژےٚ دِمَے 10۔" تہٕ دوٚپنَس، "چل ٹھیٖک چھُ۔" ییٚلہِ 10 رۄپیہِ دِژنَے تہٕ سُہ گوٚو ٹھیٖکھٕے، کَم تہِ دیُتنی نہٕ کینٛہہ۔ دَپان شوٚنٛگ یہِ وۄنۍ، آو ژیٖری پَہَم اَتہِ تہٕ شوٚنٛگ یہِ۔ دَپان صُبحن ییٚلہِ گوٚو یہِ بیٚیہِ ہُشیار، دَپان أمۍ جانوَر ترٛوومُت بیٛاکھ ٹھوٗل یُتھُے۔ دَپان أمۍ دوٚپ، أمۍ بیٛاکھ ٹھوٗل ترٛوو۔ دَپان أمۍ دوٚپ ماجہِ، دوٚپنَس، "ہے، أمۍ ترٛوو بیٛاکھ ٹھوٗل۔" دوٚپنَس، "ہو، وۄنۍ اَن ژٕ یہِ بیٚیہِ توٗرۍ تٔمۍ سٕے دُکاندارَس نِش، سُہ دِیہِ 10 رۄپیہِ۔ بیٚیہِ نہ دِیہِ تِژھ قۭمتھا کٕہٕنۍ۔" دَپان یہِ چھُ أمِس ہر دۄہ نِوان اَکھ اَکھ ٹھوٗل۔ یہِ چھُ جانوَر ترٛاوان ہر دۄہ اَکھ اَکھ ٹھوٗل تہٕ یہِ چھُ نِوان أمۍ سٕے دُکاندارَس۔ تہٕ اَکہِ ساتہٕ گوٚو یہِ صُبحٲے ہُشیار تہٕ أمۍ وُچھ بیٛاکھ ٹھوٗل أمۍ جانوَرَن ترٛوومُت، تہٕ أمۍ نیوٗ یہِ ٹھوٗل بیٚیہِ أمۍ سٕے دُکاندارَس نِش۔ تہٕ دُکاندار وُچھُن پرٛاران۔ دَپان، أمۍ دیُت أمِس ٹھوٗل، رَچَن 10 رۄپیہِ تہٕ ووٚتھ تہٕ درٛاو۔ کٲمہ گٔے تہٕ دَپان، أمِس پیوٚو بیٚیہِ کیٛاہ تام۔ أمۍ دوٚپ، دوٚپُن، "ہے، بہٕ تُلہٕ کیٛاہ سودا أمِس دُکاندارَس نِش۔ بہٕ کَرٕ کٲم، گَرِ تہِ چھُنہٕ سودا وودا، کھٮ۪ن چٮ۪ن تُلو کینٛہہ، راشَن تُلو۔" دَپان، یہِ گوٚو أمِس پیوٚو یاد تہٕ دوٚپُن، "بہٕ تُلہٕ أمِس دُکاندارَس نِش۔" تہٕ ووٚتھ تہٕ گوٚو یہِ واپَس دُکاندار تہٕ اَتہِ وُچھُن نہٕ دُکاندار کٕہٕنۍ، اَتہِ وُچھُن أمۍ لٔڑکہٕ اَکھ تھوٚومُت۔ دوٚپنَس، "ہے، سُہ کوٚت گوٚو دُکاندار؟" دوٚپنَس، "ہے، سُہ چھُ گژھان بادشاہَس نِش۔ یُتھُے ژٕ تٔمِس نِش یِوان چھُکھ، ژےٚ پَتہٕ چھُ سُہ گژھان بادشاہَس نِش۔" دوٚپنَس، "تَتہِ کیٛاہ چھُ کَران؟" دوٚپنَس، "تہِ چھَنہٕ مےٚ پَتہ کینٛہہ، ژٕ چھُکھ کیٛاہ تام تٔمِس کٕنان، سُہ چھُ نِوان تٔمۍ سٕے نِش۔" دَپان، أمۍ دِژ ڈٮ۪کَس ژٲنٛڈ۔ دوٚپُن، "ہو، یہِ چھُ کیٛاہ تام بِدعت کَران، یہِ چھُ مےٚ گاٹہٕ ژھٕنان، مےٚ باسان، یہِ چھُ بادشاہَس نِش گژھان، یہِ ما چھُ یِہوٚے ٹھوٗل نِوان؟" دَپان، أمۍ کٔر کٲم تہٕ دَپان، درٛوڈیو أمِس بادشاہَس نِش ژوٗرِ ژوٗرِ۔ دَپان، یُتھُے أمۍ ووت، دَپان، اَتہِ کوٚرُن معلوٗم۔ دَپان، یُس یہِ بادشاہ یہِ کٕنان، یِہوٚے ٹھوٗل أمۍ سٕے بادشاہَس 1000 رۄپیَس، یُس أمِس 10 رۄپیَن چھُ یہِ شہزانَس ہٮ۪وان۔ دَپان، ہیٚمۍ دِژ کَلَس ژَنٛجہِ۔ دوٚپُن، اَوا، أمِس ہے ہاوٕ بہٕ وۄنۍ صُبحن، أمِس نِش نِمہٕ بہٕ ٹھوٗل۔ وَن سیوٚدُے بادشاہَس نِش، مےٚ دیٖتَن 500، مگر ہُمِس نِش تہِ نِمہٕ نہٕ کینٛہہ۔ دَپان، صُبح پَتہٕ ییٚلہِ کٲمہ گٔے تہٕ دَپان، یہِ بادشاہ یُس اوس، یہِ چھُ أتی دربارَس منٛز بِہِتھ تہٕ دَپان، شہزان گوٚو ٹھوٗل ہٮ۪تھ پٲدٕ۔ تہٕ شہزان یُس اوس، یہِ بٔکٕروال لٔڑکہٕ، یہِ گوٚو دربارَس منٛز پٲدٕ تہٕ أمۍ ترٛوو یہِ ٹھوٗل بادشاہَس بٕتھِ کَنۍ۔ تہٕ دوٚپنَس، وَن سا قۭمَتھ اَمِچ۔ دَپان، ہُہ اوس دِوان ہُمِس دُکاندارَس 1000 رۄپیہِ۔ تٔمۍ دیُت أمِس تہِ سُے 1000 رۄپیہِ تہٕ ہیوٚتُن یہِ ٹھوٗل۔ تہٕ ووٚتھ تہٕ درٛاو۔ کٔمۍ تام ووٚن أمِس دُکاندارَس، دوٚپنَس، "آز اوسُے شہزان آمُت بادشاہَس نِش، أمۍ دیُتُے أمِس پانَے ٹھوٗل تہٕ أمۍ دیُت أمِس 1000 رۄپیہِ تہٕ یہِ گوٚو نفر۔" تہٕ ہُمِس کھوٚت زبردست شرارت۔ دَپان، "یہِ چھُ خطرناک، یہِ چالاک یہِ دُکاندار۔" تہٕ أمِس کھٔژ شرارت، أمِس لٔج پتہ وۄنۍ، یہِ ہسا، یہِ نِیہِ ٹھوٗل، نِیہِ وۄنۍ سیوٚدُے بادشاہَس نِش، ڈایریکٹ آسہِ نیُن یہِ بادشاہَس نِش، مےٚ نِش اَنہِ نہٕ کینٛہہ تہٕ بہٕ گژھٕ خسارَس۔ بہٕ اوسُس زینان یَلہٕ اَتھ، مگر أمِس ژۄکے یہِ۔ کانٛہہ کٲنٛسہِ ووٚن، أمِس ژۄکے، أمِس ژۄکے یہِ تہٕ یہِ گوٚو أمِس بادشاہَس نِش۔ دوٚپنَس، "ہے بادشاہ سلامت، مےٚ توٚر نہٕ اَکھ چیٖز سمجھ۔ مےٚ تہِ اوس یہِ ترٛاوان اَمہِ برونٛٹھ، یِم ٹھوٗل اوس یہِ دِوان مے۔ تہٕ آز اوٚنی ڈایریکٹ ژےٚ، مےٚ دیُتُن نہٕ کینٛہہ۔ مگر مسلہٕ چھُ یہِ، یہِ ٹھوٗل اَنان کَتہِ چھُ یہِ؟" دَپُس، "مےٚ دِنہٕ سا سُہ جانوار یُس یہِ ٹھوٗل چھُ ترٛاوان۔" بادشاہ عقل چھُ بیکل عقل۔ دَپان، أمۍ دوٚپ، دوٚپنَس، "صُبحن یی، بہٕ رَٹَن ییٚتی۔" صُبحن ییٚلہِ شہزان گوٚو یہِ ٹھوٗل ہٮ۪تھ، دَپان، أمۍ روٚٹ ییٚتی، سِپاہو کٔرٕس تھپھ، دوٚپُس، "ہے، ژٕ وَن سا مےٚ، یہِ ٹھوٗل کَتہِ چھُکھ ژٕ اَنان؟" ہُمِس دُکاندارَس ٲس پَتہٕے، مےٚ چھُ أمِس سۭتۍ فٲیدٕ۔ سُہ وَنہِ ہا نہٕ بادشاہَس کینٛہہ، مگر تٔمِس توٚر یہِ سَمٕجھ کہِ مےٚ چھُ أمِس نِش فٲیدٕ، شہزان چھُ مےٚ اَنان صُبحٲے ٹھوٗل، بہٕ چھُس أمِس 10 رۄپیَن کٕنان، أمِس چھُس دِوان 1000۔ مےٚ چھُ فٲیدٕ۔ توٚتام اوس سُہ ٹھیٖک، توٚتام اوس سُہ دَپان، پَکان چھِ کٲمہ۔ وۄنۍ ییٚلہِ نہٕ تٔمۍ تٔمِس ٹھوٗلٕے نیوٗ، أمِس ژۄکے، أمۍ ووٚن وۄنۍ أمِس بادشاہَس یِہوٚے زِ ژٕ وَن أمِس یہِ جانوَر کَتہِ چھُے، یُس یہِ ٹھوٗل چھُ ترٛاوان، یہِ جانوَر اَنُن سا یوٗرۍ۔ کٲمہ سَپدے تہٕ دَپان، وۄنۍ یُتھُے یہِ شہزان روٚٹُکھ۔ دوٚپُس، "ہے، سُہ جانوَر اَنُن سا یوٗرۍ، سُہ یہِ جانوَر ژےٚ اَتہِ چھُے، یُس یہِ ٹھوٗل چھُ یِتھۍ رنٛگہٕ دار دِوان۔ تہٕ نَتہٕ ترٛاوہوتھ نہٕ أسۍ کینٛہہ۔ تھوٚوُکھ أمِس ٹایم، صُبح پَتہٕ أنۍ زٮ۪ن یہِ جانوَر، نَتہٕ ہسا مارہوتھ أسۍ۔" تہٕ یہِ کھوٗژ بادشاہ، دوٚپُن، "بادشاہ، یہِ چھُ حُکُمران، یہِ چھُ مُلکُک حُکُمران، یہِ گژھِ نہٕ وۄنۍ پٔزۍ پٲٹھۍ سزا دیُن کینٛہہ، یہِ گژھِ نہٕ مارُن۔" تہٕ یہِ گوٚو تہٕ ووٚنُن ماجہِ، دوٚپنَس، "ہے، یِتھ کٲٹھۍ سَپدے حظ دٔلیٖل۔" ؤنِس سٲرٕے کہانی۔ دوٚپنَس، "یِتھ کٲٹھۍ ووٚن بادشاہَن، دوٚپُن، ہے، نسا سُہ جانوَر اَنُن سا، یُس یہِ ٹھوٗل چھُے ترٛاوان۔" دَپان، موج تہِ کھوٗژ، دوٚپنَس، "سُہ چھُ ظٲلِم بادشاہ، سُہ ترٛایہِ نہٕ ژےٚ کینٛہہ، ژٕ ژھٕن أمِس جانوَرَس بَلاے۔ ژٕ اَنُن یہِ جانوَر تہٕ نِن تٔمِس نِش۔" دَپان، دوٚپنَس، "اَوا ٹھیٖک چھُ۔" دَپان، تٔمۍ نیوٗ یہِ صُبح پَتہٕ یہِ جانوَر پِنجرَس منٛز تہٕ ترٛووُن بادشاہَس بٕتھِ کَنہِ۔ دَپان، بادشاہَن دوٚپ، دوٚپُن، "یہِ چھُ سٮ۪ٹھاہ خوٗبصوٗرت یہِ پٔرِندٕ۔" یہِ گوٚو خۄشٕے۔ دَپان، تھوٚو یہِ أمۍ أتتھٕے تہٕ ترٛووُن یہِ شہزان یَلہٕ۔ دَپان، أمۍ کٔر کٲم، ووٚتھ ژوٚل یہِ شہزان گَرٕ۔ دُکاندارَس گوٚو اَکہِ چیٖزٕ، یُس یہِ کَمایہِ کُل اوس، یُس شہزان اوس، یہِ اوس أمِس دُکاندارَس تہِ پَکناوان۔ تہٕ أمِس دُکاندارَس ژۄکے، یہِ گوٚو بادشاہَس نِش۔ دوٚپُن، أمۍ گژھِ یہِ شہزان یَلہٕ، یہِ لاگَن بہٕ بیٚیِس تامَس یہِ شہزان وَنہِ۔ أمِس روٗز نہٕ شرارت، أمۍ، یہِ اوس اَنان مےٚ نِش ٹھوٗل، أمۍ نیوٗ وۄنۍ ڈایریکٹ بادشاہَس نِش۔ شیطان اوس یہِ دُکاندار، یہِ شیطان اَکہِ قٕسمُک۔ یہِ گوٚو أمِس بادشاہَس نِش، دوٚپنَس، ہے، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ژےٚ اوٚنُتھ یہِ جانوَر، دیُتُے ژےٚ أمۍ شہزانَن۔ مگر أمِس ہے جورا چھُ بیٛاکھ، سُہ چھُ أمۍ سٕے شہزانَس اَتھِ۔ اَکُے آسہِ نہٕ یہِ کینٛہہ، ہر کُنہِ چیٖزَس چھُ جورا دُنیاہَس منٛز۔ أمِس جانوَرَس آسہِ نا؟ دوٚپُن، بادشاہَن دوٚپُس، دوٚپنَس، ہے، یہِ چھِ حقیٖقت، أمِس ہے آسہِ جورا۔ دوٚپُن، أمۍ کٔر کٲم، أمۍ سوٗز سِپاہ، سِپاہ زٕ ژور سوٗزِن أمِس شہزانَس گَرٕ۔ دوٚپنَکھ، یہِ أنِو سا رٔٹِتھ۔ شہزان اوٚنُکھ رٔٹِتھ۔ واتنوو بادشاہَس نِش۔ بادشاہ سلامت، کیٛاہ دٔلیٖل؟ دوٚپنَس، ژےٚ اوٚنُتھ یہِ اَکُے جانوَر، ژٕ وَن مےٚ جورٕ کَتہِ چھُ اَمیُک؟ جورٕ دِن سا مےٚ۔ دوٚپُن، یہِ چھُ قسم ہان یہِ، مےٚ ہسا اوس اَکُے اوٚنمُت رٔٹِتھ۔ دوٚپنَس، ہے نہ سا، أمِس گٔژھِو گَرٕ، أمِس دِیِو تَتہِ اَلہٕ پَلہٕ، أمۍ آسہِ کُنہِ جایہِ کھٔٹِتھ تھوٚومُت یہِ بیٛاکھ جانوَر أمۍ سُنٛد جورٕ۔ دَپان سوٗزِن سِپاہ تہٕ دَپان یِمو ژھُن أمِس اَتہِ گَرِ دوٗنٛژرٲوِتھ۔ اَتہِ درٛاو نہٕ یہِ جانوَر کِہیٖنۍ تہٕ دَپان أمۍ دُکاندارَن ووٚنُس، دوٚپنَس، ہے، یہِ جانوَر یُس چھُ، یہِ چھُ سٮ۪ٹھاہ خوٗبصوٗرت، مگر أمِس ہسا آسہِ یہِ جورٕ۔ یہِ بَچی نہٕ جورَس وَرٲے کینٛہہ۔ اگرے یہِ موٗد، بہان آسہِ أمِس جانوَرَس، یُس یہِ پٔرِنٛدٕ چھُ، بہان آسہِ أمِس یِہوٚے مَرُن کہِ یہِ چھُ پنٛنِس جورَس نِش جُدا گوٚمُت، نَتہٕ بَچی نہٕ یہِ کینٛہہ۔ بادشاہَس گوٚو یہِ پٔرِنٛدٕ زبردست خۄش۔ دوٚپُن، ییٚمۍ دُکاندارَن یہِ کَتھ پوٚز، یہِ ہسا مَرِ، یہِ چھِ حقیٖقت، کیونکہِ أمِس چھُنہٕ جورٕ پانَس سۭتۍ کینٛہہ۔ دوٚپُس، وۄنۍ کیٛاہ چھُ کَرُن؟ وَنان چھُ دُکاندارَس، دوٚپنَس، أمِس دِ سا مۄہلت 10 دۄہَن ہٕنٛز۔ اگر نہٕ 10 دۄہَن منٛز اَنی، أمِس دِیِو سا سزا، سزایہِ موت۔ تہٕ بیٚیہِ کیٛاہ کَرِ ہا سُہ؟ تیٚلی اَنہِ یہِ، نَتہٕ اَنہِ نہٕ یہِ شہزان کینٛہہ۔ أمِس وَرٲے ہیٚکہِ نہٕ بیٚیہِ کٕہٕنۍ تہِ أنِتھ أمۍ سٕنٛدِس جورَس۔ دَپان شہزان یُس چھُ، وٲژ أمِس یہِ شیٚش بِچٲرِس۔ تہٕ تٔمِس ؤژھ تھَر، دوٚپُن، مےٚ چھُ اَنُن یہِ جورٕ وۄنۍ کُنہِ تہِ طریٖقہٕ، نَتہٕ دِن مےٚ 10 دۄہہِ سزا۔ مےٚ دِن پھٲسۍ ہا کیٛاہ؟ چھُ یہِ أتھۍ منٛز پریشان۔ تہٕ یہِ أمۍ سُنٛد جورٕ کِتھ کٲٹھۍ چھُ اَنان تہٕ أمِس کٕم مُشکِلات چھِ أمِس شہزانَس برونٛٹھ کُن سَپدان، یہِ وَنہو تۄہہِ بہٕ پارٹ 2 منٛز، نَتہٕ گژھِ یہِ ویٖڈیو بوٚڑ۔ تہٕ اِنشاء اللہ اَمیُک دوٚیِم پارٹ 2، یُس دوٚیِم حِصہٕ یی، سُہ یی جلدی۔ توٚتام بِہِو خۄش تہٕ خۄشحال تہٕ سۭتۍ سۭتۍ کٔرۍزیو یہِ چَنَل سَبسکرٛایب۔ باقٕے وَسَلام۔